How are you? بہٕ چھَس ٹھیٖک، تُہی ؤنِو۔ سایمہ، ایٚگزام دِتمٕتِس تہِ گٔے وۄنۍ 3 رٮ۪تھ۔ اگر تۄہہِ کوٚروٕ پَنُن روے خواب۔ نہ آصف، سۄ چھَنہٕ کَتھ۔ تۄہہِ چھو پَتہ زِ ڈیڈَس چھِ نٮ۪بَر سَپٕزمٕژ ٹرٛانسفر تہٕ بہٕ ٲسٕس تِمنٕے سۭتۍ دہلی تٔرمٕژ۔ دہلی؟ تورٕ کر آیوٕ؟ تُہۍ سَمجھِو کہِ وُنی آیَس تہٕ اتفاقاً سَپدُم تۄہہِ سۭتۍ مُلاقات۔ ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ یورٕ وۄشلیومُت ہیوٗ؟ وۄشلیومُت چھُس نہٕ، بلکہِ اَسہِ اوس آز کرکٹ میچ۔ سایمہ، یاد چھُو تِم بچپنٕکۍ دۄہ، ییٚلہِ تُہۍ میانٮ۪ن کِتابن منٛز شاہ ٲسِو تھاوان؟ مےٚ کَتھ چھُکھ وَنان؟ ژٕ تے میانٮ۪ن کِتابن منٛز کارٹوٗن اوسُکھ بَناوان۔ او سایمہ، مےٚ گوٚو وٕنکٮ۪ن ژیر، تُہۍ نیٖرِو۔ ڈیڈی آسہِ آفِس پٮ۪ٹھ آمُت تہٕ سُہ آسہِ مےٚ پیاران۔ آصف، بہٕ ٲسے نہٕ چانٮ۪ن کِتابن منٛز شاہ تیٖر تھاوان، بلکہِ آصف، تِمن شاہ تیٖرن ہٕنٛدٮ۪ن رنٛگن منٛز ٲسۍ میانہِ لولٕکۍ رنٛگ رٔنٛگِتھ، یِم نہٕ ژےٚ آز تام تٔگی پرزناوٕنۍ۔ آصف، کر بوزکھ ژٕ میانہِ لولُک آلو؟ آصف، بچپن پٮ۪ٹھ گِنٛدنووُکھ ژٕ مےٚ پانس سۭتۍ، مگر ژےٚ کیٛاہ زن تہٕ آز یِہوٚے مِزاز بدلیومُت چھُ؟ بابا، مےٚ پیوٚو پنُن دادا تہٕ دادی یاد۔ آصف، ترٛاو یِم بیہوٗدٕ کتھٕ کرنہِ۔ تِمن روٗدکھٕ ژٕ یاد، چھُکھ تُہنٛزٕ کتھٕ کران۔ بابا، تِمن چھُس بہٕ یاد، مگر۔ مگر کیٛاہ؟ وٕنکیٚنُک وق چھُنہٕ یِژھٕ کتھٕ سونٛچنُک اجازت دِوان۔ یہِ چھُ کمپٹِشنُک دور۔ ژےٚ پزِ نہٕ یِژھٕ کتھٕ مٔشرِتھ پنُن مستقبل رُت بناوُن، تِکیٛازِ ژٕ چھُکھ سُہ اکھ کھسوُن کُل، ییٚمیُک شہجار پگاہ سون سرمایہ آسہِ۔ آ بابا، یہِ کتھ چھِ پوٚز زِ، مگر ییٚلہِ تَمہِ کُلِکۍ مول برونٛٹھٕے آیہِ ژرٛاٹنہٕ، یہِ چھِ سیوٚد کتھا، سُہ کُل چھُ برونٛٹھٕے ہردٕ بُتۍ سپدان۔ او آصف، آصف صٲب چھُ آز ویٚچھِ ویٚچھِ کتھٕ کران۔ ژٕ کمہِ کُلۍ کٮ۪ن مولن ہٕنٛز کتھ چھُکھ کران؟ چٲنۍ موٗل چھِ أسۍ تہٕ از تام تُہۍ سگ تہِ اَسہِ۔ آ بابا، یہِ کتھ تہِ چھِ پوٚز زِ تۄہہِ واتنووُس بہٕ یوٗر، مگر دادا تہٕ دادی کِتھ کٔنۍ ہٮ۪کن بہٕ مٔشرٲوِتھ، یِم مےٚ نکھٕ نکھٕ پھِرناوان ٲسۍ، یِمو میانہِ زنہِ دُنہِکۍ سٲری طمع ترٛٲوۍ۔ آصف، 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 ژےٚ سۭتۍ کتھ کرٕنۍ چھِ واریاہ مُشکل۔ مےٚ چھُ باسان، ژٕ چھُکھ نہٕ پنٕنٮ۪ن خیالن منٛز۔ آ بابا، بہٕ چھُس نہٕ پنٕنٮ۪ن خیالن منٛز، تِکیٛازِ پوٚز کتھ چھِ پرٛٮ۪تھ وِزِ ٹیٚٹھ آسان۔ مےٚ چھُ باسان، آصف چھُ واریاہ۔ او آصف، تُہۍ کیٛاہ ییٚتٮ۪تھ کران؟ تُہۍ کٕمن گۄتن چھِو گٔمٕتۍ؟ تہٕ کیٛاہ چھِو سونٛچان؟ سونٛچان چھُس، یِمن دۄن پوشن تہِ آسہِ ہا باقین پوشن ہٕنٛدۍ پٲٹھۍ بہار، مگر یِمن دۄن پوشن چھُ مٔتِس بہارس منٛز ہردن پان ہوومُت، ییٚمہِ کِنۍ یِہُنٛد کھسوُن شباب چھُ ہرِتھ پیوٚمُت۔ آصف، ژٕ کیٛازِ آز شاعرانہٕ اندازس منٛز کتھٕ کران؟ مےٚ زن چھُنہٕ فِکرِ تران۔ سایمہ، میانہِ وننُک مطلب چھُ یہِ، اگر یِمن دۄن پوشن باغوان وقتس پٮ۪ٹھ سگ دی ہا، یِم سپدہن نہٕ برونٛٹھٕے ہردٕ بُجہِ۔ مگر مےٚ چھُ باسان، یِم چھِ باغوانس مٔشتٕے گٔمٕتۍ۔ آصف، مےٚ چھُ باسان، ژےٚ چھُے کیٛاہ تام دِلس منٛز غم، یُس نہٕ ژٕ مےٚ بٲیِتھ چھُکھ ہٮ۪کان۔ ژٕ چھُکھا مےٚ یوٗتاہ غٲر زانان؟ آصف، بہٕ ٲسٕس واریاہ کالہٕ پٮ۪ٹھ ژےٚ وَنُن کینٛہہ یَژھان، مگر ژےٚ وٕچھِتھ ٲسٕم زبان کَلان تہٕ کِہیٖنۍ اوسُم نہٕ پھوران۔ آز میوٗل مےٚ سُہ وق زِ بہٕ کَرے سورُے سُہ اِظہار، یہِ مےٚ دِلَس منٛز ژوٗرِ اوس تھوٚومُت۔ چانہِ وننُک چھَنہٕ کانٛہہ تہِ ضروٗرت۔ مےٚ پٔر چانہِ دِلٕچ کِتاب چٲنِس